Hepsi kurasın. Bizim hoşumuz zemir ki yapar. Zemir. Zemir çok dümdük kavuştun. Açık zemir dümdük. یہ فیاض احمد کھانڈی والی یا شاہد احمد کھانڈی والدی فیاض احمد کھانڈی یم دنوی کن روزن روزن یہ کولگام روزن وہ بچہ شو یہ شو رات صبح نس درامت ویلڈنگ کرنے خاطر چڑ ایک مقام ایسا کام پہ معمور بنتا بہرحال تیت اس واقع سب تر متعلق ہکن کہین ورنہ تیت تین شاہد تم پور مغزن من کی تم دین شہادت کہ کیا گو دلیل کیا گمسن مگر اس یہ بچہ یہ زتوہ وہر امس ایج امس خاندار تردہ ورش بیس بچہ مول موج بڑھ بیس بی بس بوائے زن سور ٹوٹلی اس پکنا یہ بچہ یہ اس واحد کفیل کہ اس زن پکنا یہ کفالت کران یم سات یہ رات صبح یہ واقعہ رات شام یہ واقعہ سپد تمہ سات گام رات بالکل پیار کہ تیوتا ام سا احساس کہ یہ غریب گھر گو پھر تھی پتھر پیو پتھر تھی وچو کہ ترین مرلن من ٹور گھر بسان لینڈ لیس یہ زمین صرف ٹوٹل تر مرل کہین تم دم کما کمانے والا کہین تہ سا گھر ٹوٹلی پتھر پیمت ون یہ کام کار تیٹھا کم یہ من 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 بچور کر مزور دہ دہ کر ساڑن اس کتنے بنے مزور دہ سرکار اپیل کر موجبان اپیل گلگنس کر اپیل یہ پتھر پیمت گھر بس یہ بس امس کرو کی بھرپور مدد کرو تاکہ ام سی مول موج زندگی بن گزارش کر ڈی سی صاحب کلگام صاحب سربت تمہن تین موجبان گزارش کر اگر تم نش ام سن اکاؤنٹ نمبر وات یا واتک اگر تم ان سہایتا رات گوت ویلڈ کرنے یور ٹڑ تک گئی امس گوت ڈیتھ یہ پتہ تک واقعہ گو کت گو کیا گو تیز معلومات کی
تہٕ بیٹ اوس تٔتھی ٲسٕس بہٕ گُزران أسۍ گٔے یور تہٕ اَتہِ بہٕ دوٚپُکھ تٔمِس لاش ہسا یِتھ کٲٹھۍ أسۍ چھِ دپان سرکار چھِ وَنان أمِس کٔرِتھ أمِس گرس کٔرِنۍ بھرپوٗر مدد حظ یہِ چھُ پتھر پیومُت گرٕ حظ واریاہ غریٖب حظ تہٕ نمبر چھُنہٕ کانٛہہ سہارا بِچارٮ۪ن نمبر چھُنہٕ کٕہٕنۍ سہارس کٕہٕنۍ سہار بِچٲرۍ اگر گورمنٹس مہربٲنی کانٛہہ گورنر صٲبس چھِ أسۍ کران اپیٖل حظ بھرپوٗر اپیٖل اگر نہٕ وۄنۍ بِچارٮ۪ن کیاہ مدد کرِ ہن